اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ عزیز طلبہ و طالبات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بیٚیہِ اَکہِ پھِرِ چھُس بہٕ منظور احمد لون، ٹیچر UPS چکمالہ ریشی گُنڈ، زوٗن کرٛالہٕ پورہ، تۄہہِ برونٛہہ کُن حٲضِر۔ پٔتمہِ پھِرِ یُس فِفتھ کلاسُک اَسہِ لیکچر گفتگو کے آداب موضوع اوس، سُے پکناو بہٕ برونٛہہ کُن۔ مےٚ چھُ اُمید کہِ تَمہِ سۭتۍ آسہِ تۄہہِ فٲیدٕ ووتمُت۔ تہٕ میون مضموٗن یُس أزیُک چھُ، سُہ چھُ اردو جماعت پانٛژویں۔ موضوعِ گفتگو چھُ بیٚیہِ اَکہِ پھِرِ گفتگو کے آداب۔ اور پٔتمہِ پھِرِ یُس اَسہِ تۄہہِ سمجھایا، تھوڑا بہت کرے مےٚ کوٗشِش کہِ گفتگو کے آداب کیٛاہ گوٚو، گفتگوس دوران کٕمَن چیٖزَن ہُنٛد خیال، کٕمَن چیٖزَن ہُنٛد خاص خیال پَزِ اَسہِ تھاوُن، گفتگو کرنَس دوران، کَتھ باتھ کرنَس دوران، بات چیٖت کرنَس دوران کٕمَن ادبَن تہٕ احترامَن ہُنٛد خیال پَزِ اَسہِ تھاوُن۔ تہٕ آز پَرو أسۍ اَمہِ برونٛہہ کُن۔ بات کو زبان سے بعد میں نکالو، پہلے اس کو سوچ لیا کرو۔ بن سوچے بولنا بے وقوفی ہے۔ ایک ہی بات کو بار بار کہنا یا ایک ہی لفظ کو بار بار دہرانا ٹھیک نہیں ہے۔ گۄڈٕ سمجھاو بہٕ یِمنٕے سطرن ہُنٛد معنی۔ بات کو زبان سے بعد میں نکالو، یعنی کتھ کٔرِو پتہٕ، گۄڈٕ سوٗنٛچِو اتھ پٮ۪ٹھ۔ پہلے اس کو سوچ لیا کرو۔ کانٛہہ تہِ کتھ کرنہٕ برونٛہہ گژھِ کتھ سوٗنٛچِتھ سمجھِتھ کرٕنۍ۔ یہِ گژھِ سونٛچٕنۍ گۄڈٕنٮ۪تھ، تِکیازِ یہِ کتھ اکہِ پھِرِ زبانہِ منٛز درٛاے، یہِ یی نہٕ واپس زیٚوِ منٛز کینٛہہ، یہِ گٔے نیٖرِتھ۔ بن سوچے بولنا بے وقوفی ہے، بغیر سوچنہٕ سمجھِ، یعنی بن سوچے، بن سوچے چھُ مےٚ تھوٚومُت ییٚتَس لیکھِتھ، بغیر سوچے سمجھے۔ بغیر سوچے سمجھے جو بات کرتے ہیں، بغیر سوچنہٕ سمجھن یُس کتھ کران چھُ، سُہ گٔے بیوقوفی کرٕنۍ۔ ایک ہی بات کو بار بار کہنا، ایک ہی لفظ کو بار بار دہرانا ٹھیک نہیں ہے۔ ایک ہی بات کو بار بار کہنا، اَکَے کَتھ کٲنٛسہِ عادت آسان، بار بار، بار بار، بار بار اَکَے کَتھ وَنان، اَکَے کَتھ وَنان، اَکَے، یہِ چھُ بیٚکِس بُرٕ لَگان۔ یہِ چھُنہٕ صحیح گفتگو کرنُک انداز کینٛہہ، یہِ چھُنہٕ صحیح گفتگو کرنُک آداب کینٛہہ۔ بیٚیہِ گژھِ نہٕ اَکَے لفظ بار بار دۄہراوُن کینٛہہ، یہِ تہِ چھُنہٕ ٹھیٖک کینٛہہ۔ گفتگو کے وقت بہت تیزی اور غصہ ظاہر کرنا، سخت لفظ بولنا، گڑگڑانا، ہاتھ جوڑ کر بات کہنا، بے حیائی اور مسخرے پن کی باتیں زبان پر لانا، اپنے منہ سے اپنی تعریف کرنا نہایت غیر شائستہ طریقہ ہے، اس سے ہمیشہ پرہیز کرو۔ یہِ سمجھاوان یہِ کِتابہِ وول اَسہِ، سبق چھُ سمجھاوان اَسہِ یہِ کَتھ، اَسہِ سارنٕے، یہِ چھُ لۄکٹٮ۪ن ہٕنٛدِ خٲطرٕ تہِ تہٕ بَڑٮ۪ن ہٕنٛدِ خٲطرٕ تہِ، کہِ گفتگو یُس کران آسہِ، کَتھ باتھ یُس کران آسہِ، کَتھ یُس بیٚکِس سۭتۍ کران آسہِ، اَتھ کَتھِ دوران گژھِ نہٕ تیزی کَرٕنۍ کینٛہہ، اَتھ منٛز گژھِ نہٕ شرارت کَرُن کینٛہہ، اَتھ منٛز گژھِ نہٕ سخت لفظ وَنُن کینٛہہ، اَتھ منٛز گژھِ نہٕ بیٚکِس برونٛٹھ کِنۍ ہاتھ جوڑ کر کَتھ کَرٕنۍ کینٛہہ، یعنی گُلۍ زٕ گٔنٛڈِتھ کٲنٛسہِ عادت آسان، ہے جناب یِتھ پٲٹھۍ حظ، جناب یِتھ پٲٹھۍ، نہ، یہِ گژھِ نہٕ کَرُن کینٛہہ۔ بَڑٕ حِساب سۭتۍ گژھِ کَتھ کَرٕنۍ، بے حیٲیی ہٕنٛز کَتھ تہِ گژھِ نہٕ کَرٕنۍ کینٛہہ۔ مسخرے پن کی باتیں زبان پر لانا، مسخرے پن گوٚو ہنسی مذاق، کٲنٛسہِ آسان عادت زیادٕ ہنسی مذاق، ہنسی مذاق گوٚو ٹھیٖک، مگر کٲنٛسہِ چھُ آسان عادت، سُہ چھُ حدٕ نٮ۪بر ہنسی مذاق کران، یُس پتہٕ کُنہِ جایہِ فتنُک تہِ بٲعث بنان چھُ۔ تِمو چیٖزو نِش تہِ گژھِ پرہیز انسان کرُن۔ اپنے منہ سے اپنی تعریف کرنا، کٲنٛسہِ انسانس چھُ عادت آسان، سُہ چھُ پننہِ زبانہِ پنٕنۍ تعریٖف کران، ہے مےٚ ہسا کوٚر پتہٕ یہِ، پتہٕ کوٚرُم یِتھ پٲٹھۍ، پتہٕ کوٚرُم ہُتھ پٲٹھۍ، مےٚ ہسا پنٕنۍ تعریٖف کران آسان۔ یہِ تہِ چھُنہٕ ٹھیٖک طریٖقہٕ کینٛہہ، یہِ چھُ غیر شایستہٕ طریٖقہٕ، یہِ چھُنہٕ اصل طریٖقہٕ کینٛہہ، یہِ چھُنہٕ اصل گفتگو کرنُک انداز کینٛہہ، یہِ چھُنہٕ کتھ باتھ کرنُک اصل ادب کینٛہہ۔ اس سے ہمیشہ پرہیز کرو، یِمن چیٖزن نِش گژھِ اَسہِ ہمیشہ پرہیز کرٕنۍ، أسۍ گژھو یِمو چیٖزو نِش ہمیشہ دوٗر روزٕنۍ، أسۍ گژھو نہٕ اتھ معاملس منٛز، یِتھٮ۪ن مسلن منٛز پیٚنۍ کینٛہہ، یِتھ پٲٹھۍ گژھو نہٕ أسۍ کتھ باتھ کرٕنۍ کینٛہہ۔ ایسی باتیں لوگوں کے سامنے بیان نہ کرو جن کی سچائی پر تم کو شک ہو، یعنی تِم کتھٕ گژھن نہٕ زانٛہہ تہِ، انسان گژھِ نہٕ تِم کتھٕ، ایسی باتیں لوگوں کے سامنے بیان نہ کرو، تِم کتھٕ گژھن نہٕ لُکن برونٛٹھ کَنہِ بیان کرٕنۍ کینٛہہ، یِمن کتھن پٮ۪ٹھ تۄہہِ شک آسیو کہِ ہے، یہِ اتھ منٛز یہِ ہسا چھُ، جس کی سچائی پر، یِہنٛدِ پوٚز آسنس پٮ۪ٹھ، یِمن کتھن ہُنٛد پوٚز آسنس پٮ۪ٹھ تۄہہِ لوٗکن اَسہِ شک آسہِ، تہٕ تِم کتھٕ پزن نہٕ اَسہِ کرٕنۍ کینٛہہ۔ اگر اتفاق سے ایسی بات کہنی پڑے تو اس کے ساتھ ہی اپنا شک بھی ظاہر کرو۔ اگر امہِ قٕسمٕچ کتھ اَسہِ کُنہِ تہِ ساتہٕ کرٕنۍ پیٚیہِ، یتھ کتھِ پٮ۪ٹھ اَسہِ یِم چھِ پوٚز آسنس پٮ۪ٹھ اَسہِ شک آسہِ، سُہ کتھ کرنس پٮ۪ٹھ گژھِ اَسہِ تیٚلہِ پنُن شک گژھو أسۍ تتھ سۭتۍ ظٲہِر کرٕنۍ۔ ہے یارا، یہِ کتھ سا چھِ یِتھ پٲٹھۍ کہِ اتھ پٮ۪ٹھ سا چھُ مےٚ شک، شاید چھِ یہِ یِتھ پٲٹھۍ، شاید ییٚمہِ ساتہٕ اتھ منٛز آو، شاید لفظ چھُ امیُک شک دوٗر کران، شاید لفظ چھُ امیُک یہِ چیٖز ونان کہِ آ، اتھ کتھِ پٮ۪ٹھ ہسا چھُ شک، اتھ کتھِ پٮ۪ٹھ ہسا چھُ شک، یہِ نسا چھُنہٕ مےٚ پانس پوٗرٕ پتہ کینٛہہ۔ کسی کے عقیدے یا مذہب یا بزرگ کی شان میں برا لفظ ہرگز زبان پر نہ لاؤ۔ کٲنٛسہِ تہِ اِنسان سٕنٛدِس مذہبس مُتعلق، کٲنٛسہِ تہِ اِنسان سٕنٛدِس عقیٖدس مُتعلق، کُنہِ تہِ بُزرگس مُتعلق، کٲنٛسہِ تہِ بُزرگس مُتعلق گژھِ نہٕ اِنسان گُستٲخی کرُن کینٛہہ۔ کٲنٛسہِ ہٕنٛدِس شانس منٛز گژھِ نہٕ بُرٕ لفظ ونُن کینٛہہ۔ اکثر لوٗکن چھُ یہِ عادت، تِم چھِ مذہب کٮ۪ن لوٗکن تہِ بُرٕ بلہٕ ونان، تِم چھِ بُزرگن تہِ بُرٕ بلہٕ ونان، تِم چھِ باقین تہِ بُرٕ بلہٕ ونان۔ لہذا خاص کر عقیٖدس تہٕ مذہبس مُتعلق گژھِ نہٕ بُرٕ ونُن کٲنٛسہِ۔ یُس یہِ مذہبس سۭتۍ تعلق تھاوان آسہِ، تس تٔتھۍ مذہبس منٛز تٔمۍ سُنٛد گژھِ احترام یُن کرنہٕ، پرٛٮ۪تھ لحاظہٕ گژھِ احترام یُن کرنہٕ۔ یہِ ہیوٚنٛد چھا، یہِ مُسلمان چھا، یہِ سِکھ چھا، یہِ عیٖسٲے چھا، یہِ جین چھا، یہِ بودھ چھا، یہِ کُس کمہِ مذہبُک سۭتۍ تعلق تھاوان چھُ، أمۍ سٕنٛدِس مذہبس گژھِ احترام یُن کرنہٕ۔ جب چھوٹوں سے گفتگو کرو تو نرمی اور مہربانی سے پیش آؤ، غرور اور شیخی نہ جتاؤ، کوئی حقارت کا لفظ نہ بولو، کسی کو اس کے قصور پر ملامت کرنی ہو تو اسے اکیلے میں لے جا کر سمجھاؤ۔ یہِ چھِ ساروی کھۄتہٕ اہم کتھ، یعنی ییٚلہِ اَسہِ لۄکٹٮ۪ن سۭتۍ پَزِ کتھ کرٕنۍ، لۄکٹٮ۪ن پَزِ بڑٮ۪ن ہُنٛد احترام کرُن اور بڑٮ۪ن پَزِ لۄکٹٮ۪ن پٮ۪ٹھ شفقت کرٕنۍ۔ یعنی اگر اَسہِ کٲنٛسہِ لۄکٹِس سۭتۍ کتھ آسہِ کرٕنۍ، نرمی سۭتۍ، مہربٲنی سۭتۍ، اصل پٲٹھۍ پَزِ اَسہِ سمجھاوُن سُہ، ہے گوٚبرا، یہِ کر سا، یہِ کتھ کر سا، یہِ کٲم کر سا۔ غروٗر پَزِ نہٕ اَسہِ تھاوُن کینٛہہ، اَسہِ پَزِ نہٕ غروٗر تھاوُن کینٛہہ، اَسہِ پَزِ نہٕ حقارتہٕ سۭتۍ تِمن سۭتۍ کتھ باتھ کرٕنۍ کینٛہہ۔ اگر کٲنٛسہِ ہٕنٛدِس، یعنی لۄکٹہِ سٕنٛدِس قصوٗرس پٮ۪ٹھ، کٲنٛسہِ تہِ اِنسان سٕنٛدِس قصوٗرس پٮ۪ٹھ، قصوٗر گوٚو خطا، اگر کٲنٛسہِ تہِ سٕنٛدِس خطاہس پٮ۪ٹھ اَسہِ تٔمِس کینٛہہ کتھ ونٕنۍ آسہِ، ملامت آسہِ کرٕنۍ، ملامت چھُ مےٚ تۄہہِ اَمہِ برونٛہہ تہِ ووٚنمُت، تس آسہِ بُرٕ بلہٕ ونُن، تس آسہِ کانٛہہ چیٖز کرُن، سُہ آسہِ سمجھاوُن، تہٕ اگر اس کو کچھ کہنا ہوگا تو اس کو اکیلے میں کہو، یعنی تٔمِس پَزِ اَسہِ ہمیشہ اکیلہٕ، یعنی الگ نِتھ سُہ کَتھ وَنٕنۍ۔ سُہ پَزِ نہٕ اَسہِ پرٛٮ۪تھ کٲنٛسہِ تھی ڈانٛٹُن کینٛہہ، سُہ پَزِ اَسہِ الگ نِتھ سمجھاوُن، صحیح طریٖقَس پٮ۪ٹھ سمجھاوُن۔ تہٕ یِہوٚے چھُ گُفتگوٗہُک آداب، یِہوٚے چھُ گُفتگوٗہُک طریٖقہٕ، یِہوٚے چھُ بات چیٖت ہُنٛد طریٖقہٕ۔ اور اَصٕل طریٖقہٕ چھُ سُے یُس اَسہِ نبی پاک صلی اللہ علیہ وسلم تہِ ہیٚچھنوو کہِ لۄکٹٮ۪ن سۭتۍ کٔرِو سا شفقت، بَڑٮ۪ن سۭتۍ کٔرِو سا، تِہُنٛد کٔرِو سا عزت، تِمَن سۭتۍ پٔکِو سا، تِمَن سۭتۍ تھٲیِو سا حُسنِ اخلاق، حُسنِ سلوٗک تھٲیِو سا تِمَن سۭتۍ، اخلاق سۭتۍ کٔرِو سا تِمَن سۭتۍ کَتھ۔ اور ساروی کھۄتہٕ بوٚڑ اَکھ اخلاق چھُ یِہوٚے کہِ ییٚلہِ اگر اَسہِ گُفتگوٗ تَگہِ کَرٕنۍ، بات چیٖت تَگہِ کَرٕنۍ، تہٕ کینٛہہ سوال چھِ مےٚ بورڈَس پٮ۪ٹھ، اَکھ زٕ سوال یِہِنٛدۍ الفاظَن ہُنٛد معنی لیوٗکھمُت۔ بِن سوچے گوٚو بغیر سوچے، مسخرے پن گوٚو ہنسی مذاق۔ یِتھَے پٲٹھۍ چھُ مندرجہ ذیل الفاظ کے ضد لکھیے، اضداد لکھیے، یہِ چھُ پٔتۍ کِنۍ سوال تہِ۔ سخت، الفاظ چھُ سخت، سختُک ضد چھُ نرم۔ گورا، گورا گوٚو یُس سفید آسہِ، تٔمۍ سُنٛد سفیدُک، یعنی گورا کا جو ہے ضد ہے وہ کالا ہے۔ اچھائی گوٚو اصل کٲم، اَمِچ ضد چھُ بُرایی، گٔے بُرٕ کٲم۔ نفرت، نفرت کٲنٛسہِ سۭتۍ کَرُن، اَمیُک یُس یہِ ضد چھُ، سُہ چھُ محبت۔ کٲنٛسہِ سۭتۍ، کٲنٛسہِ اِنسانَس نفرت آسان، مگر اَمیُک ضد چھُ یورٕ کِنۍ محبت۔ سچ، سچ گٔے پوٚز کَتھ، اَمیُک ضد چھُ یورٕ کِنۍ جھوٗٹھ۔ یِتھَے پٲٹھۍ چھِ أسۍ وَنان ضد آسمان، زٔمیٖن، صبح، شام، یِم چھِ اَکھ أکِس ضد۔ یِم ضد یِم لفظ چھِ، سخت گوٚو نرم، گورا گوٚو، گوراہُک ضد چھُ کالا، اچھایُک ضد چھُ بُرایی، نفرتُک ضد چھُ محبت، سچُک ضد چھُ جھوٗٹھ۔ تہٕ یِم تہِ تُلِو تُہۍ پننہِ کاپی پٮ۪ٹھ، تہٕ انشاءاللہ مےٚ چھُ اُمید کہِ تۄہہِ یی اَمہِ سۭتۍ فٲیدٕ۔ تہٕ آیندٕ انشاءاللہ ییٚمہِ ساتہٕ دوٚیِم لیکچر آسہِ، سُہ آسہِ اَمیُک کوسچن، تہٕ تَمہِ پتہٕ وٕچھو أسۍ، پکو برونٛہہ کُن مزیٖد انشاءاللہ۔ تہٕ یہِ تُلِو تُہۍ، اَتھ کُن تھٲیِو تُہۍ دھیان، تہٕ تُہۍ کٔرۍزیو یہِ ویٖڈیو، پیرنٹس بیٚیہِ اَکہِ پھِرِ گُزٲرِش کران کہِ تِم ہاوَن بَچَن یہِ ویٖڈیو، تَمہِ پَتہٕ کَرَن تِم کٲم۔ اگر کُنہِ جایہِ کینٛہہ ڈِفکَلٹی یی، کانٛہہ پرٛابلِم یی، تِم ہٮ۪کَن میٛٲنِس نمبرَس فون تہِ کٔرِتھ۔ تہٕ باقٕے وَسَلام۔